دَپان شیٖن شیٖن بیوٚن بیوٚن تہٕ پٮ۪نہٕ وِزِ گوٚو کُنُے۔ اسلام آباد کٮ۪ن شہرٕ کٮ۪ن تہٕ یِمن ناو یہِ پُلوامہِ کٮ۪ن گٔیاو یَوٕ ملال۔ اَسہِ نہ ترٛووُن شیٖنٕے۔ دِژ نظر شیٖنہٕ اَمبار کیٛاہ کھٲلۍنَس وۄنۍ۔ وۄنۍ آسن یِم خۄدایَس شُکُر کران۔ نو، تَمہِ دۄہ گٔیاو دِلَس ملوٗلی، آز ترٛووُن خۄدایَن شیٖنہٕ باران۔ بیٚیہِ أمِس زوٗنہِ وَنیٛاو مےٚ، لوٚگ یا نار چٲنِس کَلَس، کانٛگرِ بَرتَے نار۔ بہٕ ہاے موٗدُس، مےٚ ہاے گوٚو ٲلَے أدرَکھ گوٚو مےٚ یِمَن کھورَن۔ بجے وٕنکٮ۪س 5، 5 بجہِ تام چھَنہٕ سۄ کانٛگرِ بَران نارٕے۔ اما أمِس غۄلامَس کیٛاہ گوٚو؟ یہِ کیٛازِ وٕنکٮ۪س فون کران 5 بجہِ بٲگۍ؟ ہیلو۔ ہتو وَلہٕ ہتو۔ تو تاوَن چانہِ أمِس زنانہِ۔ ہتو أمِس چھُ کالہٕ تہِ آسان یہِ ہاو یہِ مالِنۍ اَتہِ تہٕ صُبحن تہِ آسان مالِنۍ۔ نہ، وٕنکٮ۪س آو مےٚ وۄنۍ ژےٚ سِنِس چانہٕ، اورٕ خطرٕ، اورٕ خطرٕ، اورٕ نہ نژان کٕہٕنۍ۔ اَسہِ وَرٲے نَژِ نہٕ اورٕ کٕہٕنۍ۔ اے، ژٕ مانکھ، ژٕ مانکھ بَڑٕ۔ ٹھوٗل زٕ أنۍ زِہَکھ، زۄمبرٕ ٹھوٗل وَنٲے زِہَکھ، اَتے گٔیے کَتھ۔ تو تاوَن زَنانہِ، وَلہٕ بہٕ آوسَے، وَلہٕ رُک اَتی۔ دُنیاہَس کَرے مےٚ فون۔ وَلہٕ مےٚ سۭتۍ یہِ سیُن اَنو۔ او، أمِس کَتہِ ترٛایہِ گۄڈٕ زوٗن بیٚیہِ منٛز یَلہٕ؟ وۄنۍ گوٚو سیُنُے، ژیر دے گوٚو، پَتہٕ خطرٕ چھُ وَلان، آز شیٖن چھُ پٮ۪وان۔ تو اوس سُہ کَتہِ؟ او غۄلاما، ژےٚ یا ہوٗنۍ أمِس زوٗنہِ ہُنٛد کیٛازِ چھُکھ آسان ژٕ یہِ وَنان؟ ژےٚ زنان تاوَن زٔدِنۍ چھے۔ وٕنکٮ۪س پننہِ زنانہِ کُن تھاو نظر، پتہٕ وَن ہتو کر لڑٲے، کر لڑٲے کرٕنۍ۔ کر لڑٲے۔ اگر یُن چھُے سۭتۍ۔ دوٚپمَے وٕنکٮ۪س کیٛاہ جان آیو یِمن تاوَن پیوٚو یِمن چانٮ۪ن ہورٮ۪ن۔ وٲتِتھ مُبارک شُر نیٚچوٗ وۄنۍ پانٛژھ دۄہ یاوٕ۔ ہتو تاوَن چھُس۔ زنان مارکس بۄہنہِ اَنن، مارکس اَنن 200 تہٕ تَتھ پٮ۪ٹھ گٔے وُہُم۔ کیٛاہ حظ 200 چھُس؟ وَلہٕ وۄنۍ جلدی۔ یہِ حظ 250 چھُ۔ دوٚپمَے وَلہٕ وۄنۍ جلدی، ژیر گٔے۔ ہورٕ چھُ اورٕ خطرٕ تہِ آز۔ او، 250 چھُ خطرٕ چھُ وۄنۍ خۄش نہ، اگر گژھُن چھُ تہٕ یہِ۔ او، خطرٕ چھُنا، خطرَے چھُ۔ او، کُس خطرٕ چھُ؟ دَپان رانٛٹَس چھُ اورٕ رانٛٹَس۔ تو پیٚیو تَتھ چھِ گَرے چھے رانٛٹَس، ژےٚ کیٛاہ رانٛٹَس تو کھوژان؟ خۄدایَس محمدَس پٮ۪ٹھ دَپان اورٕ چھِ رانٛٹَس۔ تو اورٕ چھُنہٕ وقت۔ ہہ؟ یُن چھُ۔ اَدٕ وَلہٕ نیرو وۄنۍ۔ ہہ۔ مگر بہٕ چھُسے چانہِ ذِمہٕ وٲری پٮ۪ٹھ، مےٚ چھُے نہٕ اولاد تہِ کٕہٕنۍ نہ۔ ہتا بھائی، پننہِ چانہِ ذِمہٕ وٲری پٮ۪ٹھ آوُس۔ زوٗنہِ یِن کینٛہہ گژھی، زوٗنہِ یِن کینٛہہ گژھی۔ ہتا تٔمِس کیٛاہ گژھِ؟ اچھا وَلہٕ، وَلو۔ ژٕ کَتہِ مانَکھ، وَلو۔ وَلے لوٚگ بُجرَس منٛز دَب وَب، وٕچھ، ہُہ چھُکھ لوٚگ تہِ۔ گوٚو کیٛاہ؟ ۂٹِس حظ چھُم دود۔ ہے، کیٛاہ یہِ چھا پَتہٕ کران؟ کرٛٮ۪کھ بیوٗٹھُم، کرٛٮ۪کھ، اَمہِ موٗجوٗب کَریاو۔ پَکھ وۄنۍ جلدی، بہٕ ہا چھُس کھوژان، مےٚ آو زَنان گَرِ کُنُے زوٚن۔ تاوَن پیوٚو یِتھِس۔ ہُم، ہُم۔ کیٛاہ؟ آواز اوس گژھان کیٛاہ تام۔ تۄہہِ گٔیی زیادٕ، ژٕ چھُکھ کران۔ او، مےٚ باسان خطرٕ چھُ۔ تۄہہِ کیٛاہ خطرٕ چھُ پَکان؟ خۄدایَس پَتھ چھُ خطرٕ۔ أسۍ ہے وٲتۍ وۄنۍ۔ او، وُنہِ چھُ توٚتَس تام 4 کِلوٗمیٖٹر یارٕ۔ او، پَکھ، مےٚ چھا چانٮ۪ن مالٮ۪ن پَتہٕ پَنُن جان قۄربان کَرُن؟ او، پَتہٕ دِمہوے نا ژےٚ تہِ 10 رۄپیہِ۔ مطلب، زہر نِیَکھ، پَتہٕ چھُکھ نہٕ سیٖنَس سوزان تَتہِ۔ تو پَکھ، سَموسہ کھیٛاناوَتھ۔ مطلب، زہر چھُکھ کھیٛاوناوان پَتہٕ سَموسہٕ۔ تو پَکھ۔ وۄنۍ غنی کَتہِ گوٚو؟ غنی! غنو! او میانہِ غنو! گلیشو! اما یہِ گنہٕ کوٚت گوٚو گنو؟ او گنا! شِکار! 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 واریاہ کال ووت شِکار کرنس۔ آز چھُ مےٚ شِکار کرُن ضروٗری۔ شِکار! شِکار! شِکار!